چوٗنٛکہِ أسۍ چھِ سٲری مُسلمان، الحمدللہ۔ سانہِ خٲطرٕ چھُ اللہ تعالیٰ ہن سانہِ ہدایتہٕ خٲطرٕ انتظام تھوٚومُت۔ سُہ انتظام چھُ پیغمبرن ہٕنٛدِ شکلہِ منٛز، اور خاص کر چھِ أسۍ سٮ۪ٹھاہ خۄش قسمت کہِ أسۍ چھِ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ اتھ بارس منٛز سٮ۪ٹھاہ خۄش قسمت۔ سٲنِس پیغمبر کریم صلی اللہ علیہ وسلم، تِہنٛز شان چھِ کہِ تِم چھِ تمام لوٗکن کُن آمٕتۍ پیغمبر سوزنہٕ۔ تِم چھِ رحمت للعالمین۔ تِہُنٛد پیغام، تِہُنٛد رسالت، یہِ چھِ رحمت تمام کائنات خٲطرٕ، بالخصوص انسان سٕنٛدِ خٲطرٕ۔ اس لیے چھُ اللہ تعالیٰ چھُ اَسہِ بار بار اَمہِ چیٖزٕچ باوتھ کران کہِ یہِ کینٛژھا تۄہہِ رسول صلی اللہ علیہ وسلم دِنو، تہِ رٔٹِو۔ ییٚمہِ نِش تۄہہِ تِم پتھ تھاونو، تَمہِ نِش روٗزِو باز۔ یہِ آیتِ کریمہ چھِ مشہوٗر آیتِ کریمہ، تُہۍ چھِو زانان یہِ۔ اَتھ چھُ وجہ یِہوٚے کہِ کائناتس منٛز چھُیی نہٕ کانٛہہ طریٖقہٕ، کائناتس منٛز چھُیی نہٕ کانٛہہ مذہب، کانٛہہ دیٖن یُس زن انسان سٕنٛدِ بہتری خٲطرٕ آسہِ، ماسوائے ھذا، ماسوائے دیٖنِ اسلام۔ یا دیٖنِ اسلامس منٛز چھِ سانہِ خٲطرٕ خوٗبی خوٗبی۔ أسۍ یپٲرۍ یتھ وٕچھو، تپٲرۍ چھِ خوٗبی تہٕ خوٗبی۔ اور اسلام کِس پیغامس ییٚلہِ تہِ انسانن مخالفت کٔر، تیٚلہِ سپدیو یہِ انسان گمراہ۔ اوے چھُ اللہ تعالیٰ فرماوان، "وما نهاكم عنه فانتهوا"۔ ییٚمہِ نِش تۄہہِ پتھ تھاونو، ییٚمہِ نِش تۄہہِ منع کرنو رسول رحمت صلی اللہ علیہ وسلم، تَمہِ نِش روٗزِو باز، تِکیازِ تَتھ منٛز چھُنہٕ خٲر کینٛہہ۔ چوٗنٛکہِ مےٚ اوس نہٕ صحت آز ٹھیٖک کینٛہہ، واریاہ صحتٕچ خرٲبی واریاہ زیادٕ، مگر چوٗنٛکہِ مےٚ دوٚپ وۄنۍ چھُ پروگرام طے گوٚمُت، اس لیے پیوٚو مےٚ یُن، نتہٕ اوسُس بہٕ آز بالکل دۄہس دَوہَس پٮ۪ٹھٕے یوت۔ چوٗنٛکہِ أسۍ کرو اختصار سانٕے، مےٚ کوٚر اکھ حدیث شریف تلاوت، یَتھ حدیث شریفس منٛز رسول اللہ صلی اللہ علیہ وسلم چھِ اَسہِ اکھ اہم کتھ فرماوان۔ یتھ دورس منٛز أسۍ چھِ وٕنکیٚنس، أتھۍ دورس متعلق۔ یہِ حدیث آسہِ تۄہہِ بوٗزمُت تہِ، مگر آز بوٗزِو تُہۍ بیٚیہِ۔ مثال کے طور پر أسۍ وٕچھو، کانٛہہ شخص چھُ گرِ وٕنکیٚنس تہِ بِہِتھ پننِس کچنس منٛز، زنٛگہِ پٮ۪ٹھ چھُ زنٛگ تھٲیِتھ، رِموٹ چھُ اَتھس کٮ۪تھ۔ اَمہِ پتہٕ ییٚلہِ تٔمِس یی وننہٕ کہِ فلٲنۍ جایہِ ہسا چھِ دعوت، فلٲنۍ جایہِ چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، یعنی سُہ گژھِ نہٕ ٹس تہِ مس کِہیٖنۍ۔ یِتھَے پٲٹھۍ فرموو نبی صلی اللہ علیہ وسلمو، "يوشك أن يقعد الرجل على أريكته"۔ قریب چھُ سُہ زمانہٕ، قریب چھُ سُہ زمانہٕ، یُس زمانہٕ واتن وول چھُ۔ پیشن گویی دِژ نبی اکرم صلی اللہ علیہ وسلم۔ تہٕ پیشن گویی چھِ آسان، پرٛٮ۪تھ کانٛہہ پیشن گویی چھِ آسان، یہِ چھِ آسان نبی صلی اللہ علیہ وسلمن ہٕنٛدِ نبوتٕچ دلیٖل۔ تِہنٛزٕ پیشن گویی یِم چھِ، تِم چھَنہٕ از راہِ علمِ غیب آسان کینٛہہ، تِم چھِ آسان نبوتچہِ دلیٖل۔ تِمو اگر کانٛہہ تہِ پیشن گویی کٔر، سۄ کٔر تِمو بحیثیتِ نبی، بحیثیتِ معجزٕ، نہ کہِ علمِ غیب۔ بہرحال، تِمو دوٚپ، واریاہ پیشن گویی کَرِ تِمو۔ یِمو پیشن گویو منٛز چھُ اکھ پیشن گویی یہِ تہِ کہِ اکھ شخص آسہِ گرِ متکئا علی اریکتہ، یہِ آسہِ گرِ کتھ پٮ۪ٹھ بِہِتھ؟ صوفس پٮ۪ٹھ بِہِتھ۔ اریکتُن چھُ وَنان صوفس۔ وٕچھ، تَمہِ وقتُک کانسیپٹ کیٛاہ اوس؟ یعنی یُس أسۍ آز چھِ صوفہٕ ہاوان، یہِ چھُ تَمہِ وقتہٕ تہِ یہِ کانسیپٹ اوسمُت۔ متکئا علی اریکتہ یحدث بحدیث من حدیثی، ییٚمِس زَن میون حدیث آسہِ واتناونہٕ یِوان، وَننہٕ آسٮ۪س یِوان، ہے، یہِ حدیث شریف چھُ یِتھ پٲٹھۍ، ژٕ کیٛازِ چھُکھ نہٕ اَتھ پٮ۪ٹھ عمل کران؟ فیقول بیننا و بینکم کتاب اللہ۔ سُہ آسہِ وَنان تورٕ، دَپان آسہِ، تۄہہِ درمیان تہٕ اَسہِ درمیان چھُ کتاب اللہ کٲفی۔ یعنی مےٚ چھَنہٕ ضروٗرت حدیثٕچ کینٛہہ، مےٚ چھَنہٕ حدیث شریفٕچ بوزنٕچ ضروٗرت کینٛہہ، کتاب اللہ چھُ کٲفی۔ فما وجدنا فیہ من حلال استحللناہ۔ یہِ شخص آسہِ وَنان، دَپان آسہِ، یہِ کینٛژھا اَتھ منٛز حلال چھُ، سُہ زانو أسۍ حلال۔ وما وجدنا فیہ من حرام حرمناہ۔ یہِ کینٛژھا اَتھ منٛز حرام چھُ، سُے زانو أسۍ حرام۔ یہِ فرموو نبی صلی اللہ علیہ وسلمو أمِس شخصس مُتعلق پیشن گویی۔ اور بالکل چھُ وٕنکیٚنس، یا أسۍ وَنو ماضی بعیٖدس منٛز یا ماضی قریٖبس منٛز، سپدے تِم لوٗکھ، آیہِ تِم وجوٗدس منٛز، یِمو یَتھ حدیث شریٖفس پٮ۪ٹھ جرح لوگ کرُن، حدیث شریفس پٮ۪ٹھ شک چو نظرو لوگُکھ وٕچھُن، امِچ پیشن گویی چھِ نبی صلی اللہ علیہ وسلمو بیان کٔرمٕژ کہِ اکھ قوم، اکھ جماعت، کینٛہہ مطلب نوجوان ییٚمہِ اُمتٕکۍ، یِم زن ونان آسن، دپان آسن، کتاب اللہ چھُ کٲفی، حدیثٕچ چھنہٕ ضروٗرت۔ امہِ پتہٕ فرمووُکھ پانے یِمن لوٗکن خٲطرٕ، فرمووُکھ، الا، خبردار روٗزِو، الا وانما حرم رسول اللہ مثل ما حرم اللہ۔ یاد تھٲیزیو کہِ یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلمو حرام کوٚر کُنہِ چیٖزس، سُہ چھُ اللہ تعالیٰ سُنٛد تہِ حرام کوٚرمُت۔ یعنی یہِ مہٕ تھٲیِو تُہۍ خیال کہِ یہِ قرآنس منٛز حرام چھُ تہٕ تیُتھُے ہن چھُ حرام۔ نہ، یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلم تہِ حرام کران، سُہ تہِ چھُ حرام۔ وۄنۍ اَتھ حدیث شریفس منٛز آو اَسہِ اَتھِ کہِ یُس زن حدیث شریف چھُ، اَمِچ اہمیت کرو أسۍ یَتھ مختصر پروگرامس منٛز بیان کہِ یُس زن سون اسلام چھُ، یہِ چھُ مشتمل کینٛژن چیٖزن پٮ۪ٹھ۔ تُہۍ وٕچھِو، پرٛٮ۪تھ کانٛہہ چیٖز چھُ آسان کینٛژن چیٖزن پٮ۪ٹھ مشتمل، چھُنہ؟ یِتھَے پٲٹھۍ چھِ ییٚتہِ اسلامس منٛز تہِ۔ اسلامس منٛز چھِ، مثلاً، اگر أسۍ وَنو، اسلامٕکۍ ارکان کیٛاہ چھِ، ایٖمانٕکۍ ارکان کیٛاہ چھِ، وغیرہ وغیرہ۔ یِتھَے پٲٹھۍ چھِ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن اَسہِ یہِ اسلام دیُت، اللہ تعالیٰ ہن فرموو، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" گوٚو، اللہ تعالیٰ ہن کوٚر یہِ دیٖن مُکمل، وۄنۍ چھَنہٕ اَتھ نہ جوڑنٕچ ضروٗرت، نہ چھَس ژَٹنٕچ ضروٗرت۔ تہٕ یِہوٚے دیٖن اسلام تھوٚو اللہ تعالیٰ ہن سانہِ خٲطرٕ بحیثیت دیٖن۔ یہِ چھُ سانہِ خٲطرٕ بالکل، أتھۍ منٛز چھُ سانہِ خٲطرٕ خٲر، أتھۍ منٛز چھُ سانہِ خٲطرٕ بَلٲے۔ مگر یہِ دیٖن اسلام، اَتھ کَتھ وَنو أسۍ دیٖن؟ یہِ کٔژَن چیٖزَن پٮ۪ٹھ چھُ مُشتمِل؟ نمبر 1 چھُ، مےٚ وَنیٛاو اوترٕ کِس پروگرامَس منٛز ییٚتٮ۪تھ تۄہہِ کہِ یِم زَن أدلہ شرعیہ چھِ، کیٛازِ اَسہِ پَکو سُے پروگرام وٕنکیٚنَس برونٛٹھ کُن، کیٛازِ تَمہِ وقتہٕ آو نہٕ زیادٕ وقت کِہیٖنۍ۔ وۄنۍ یی ہے اَسہِ آز وقت، مگر آز چھُ مےٚ پانَس، یہِ چھُنہٕ صحتٕے ٹھیٖک۔ بہرحال، أسۍ یوٚتام واتو، توٚتام کَرو أسۍ کوٗشِش۔ چوٗنٛکہِ مےٚ وَنیٛاو اوترٕ کہِ ییٚمہِ ساتہٕ أسۍ اَتھ حدیث شریٖفَس کُن وٕچھو، اَتھ حدیث شریٖفَس منٛز آو اَسہِ یہِ وَننہٕ کہِ نبی صلی اللہ علیہ وسلمن ہُنٛد سُنت یا تِہُنٛد حدیث، یہِ تہِ ہسا چھُ وحی من اللہ۔ یہِ تہِ ہسا چھُ، کیٛازِ اَمہِ حدیث کِس لاسٹَس پٮ۪ٹھ وٕچھوٕ تُہۍ، "وَإِنَّمَا حَرَّمَ رَسُولُ اللَّهِ مِثْلَ مَا حَرَّمَ اللَّهُ۔" یہِ کینٛژھا رسول اللہ حرام کوٚر، سُہ چھُ اللہ تعالیٰ ہن تہِ حرام کوٚرمُت۔ گوٚو وۄنۍ یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر پننٮ۪ن احادیثن منٛز، تِم چھِ وحی ہُنٛدُے اکھ قٕسم۔ یِتھ پٲٹھۍ أسۍ قرآنس چھِ ونان وحی، یِتھے پٲٹھۍ چھِ حدیثس تہِ ونان وحی۔ حدیث تہِ چھُنہٕ تیٖتِس کالس تِہنٛزِ زبٲنۍ مُبارکہٕ نیران، ییٖتِس کالس نہٕ تتھ اجازت آسہِ، ییٖتِس کالس نہٕ تتھ اللہ تعالیٰ یژھان آسہِ۔ توے چھُ اللہ تعالیٰ سورہ نجمس منٛز ونان، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" نبی صلی اللہ علیہ وسلم ٲسۍ نہٕ زانٛہہ تہِ پننہِ خواہشات نفسہٕ مُطابق کلام کران۔ یعنی یہِ تِم یژھن، یہِ تِمن نفس یژھِ ہے تی ونہِ ہن، نہ، ییٚلہِ تِم کلام ٲسۍ کران، سُہ اوس آسان وحی الہی۔ تِہُنٛد کلام اوس نہٕ زانٛہہ تہِ غلط آسان۔ توے توٚر اَسہِ ییٚمہِ حدیث شریف تل فکرِ کہِ وحیَس چھِ زٕ قٕسم۔ اکھ گوٚو وحی متلو، بیٛاکھ گوٚو وحی غیر متلو۔ وحی متلو گوٚو قرآن، وحی غیر متلو گوٚو حدیث۔ یعنی وۄنۍ اگر أسۍ اَتھ پٮ۪ٹھ بیٚہمو کرنہِ تھوڑا سا تشریح، سُہ گوٚو متلو گوٚو سُہ چیٖز یُس تلاوت یی کرنہٕ۔ متلو گوٚو سُہ چیٖز یُس تلاوت یی، غیر متلو گوٚو سُہ چیٖز یُس نہٕ تلاوت یی کرنہٕ۔ یعنی قرآن چھِ أسۍ بحیثیت تلاوت کران، قرآنس منٛز چھُ اَسہِ یہِ ثواب میلان پرنس منٛز۔ اگر أسۍ حدیث شریف یہِ ہسا یہِ پرو، تتھ چھُنہٕ یہِ وعدٕ کینٛہہ۔ قرآنس منٛز چھُ اَسہِ أکِس حرفس وعدٕ 10 نیکی، حدیث شریف کِس تلاوتس چھُنہٕ یہِ وعدٕ، توے چھِ ونان ہۄتھ متلو، یتھ چھِ ونان غیر متلو۔ مگر چھِ یِم اکی سرچشمہٕ منٛز۔ کیٛاہ چھِ؟ یِم چھِ اکی ناگہٕ پٮ۪ٹھ زٕ جایہِ نیران، اکھ گوٚو قرآن، بیٛاکھ گوٚو حدیث۔ أتھۍ پٮ۪ٹھ کرو أسۍ آز کتھ، چوٗنٛکہِ مےٚ کوٚر پٔتمِس خطبس منٛز تۄہہِ، وَنے مےٚ تۄہہِ، کوٗشِش کَرے مےٚ کہِ یِم زَن اِسلٲمی عقاید چھِ یا اِسلٲمی عبادات چھِ، یِم کَتہِ چھِ أسۍ رَٹان؟ اَمیُک ماخذ کیٛاہ چھُ؟ اَمیُک مصدر کیٛاہ چھُ؟ تَمیُک مصدر چھُ گۄڈٕنیتھٕے قرآن مجیٖد۔ تَمیُک مصدر چھُ گۄڈٕنیتھٕے قرآن مجیٖد۔ یعنی یُس تہِ چیٖز أسۍ قرآن مجیٖدس منٛز لبو، سُہ چھُ بلا شک قرآن مجیٖدس منٛز، سُہ چھُ مانُن، سُہ چھُ فرض سانہِ خٲطرٕ۔ تہٕ بعض اوقات چھِ اَسہِ قرآن مجیٖدس منٛز تِم آیات آسان، یِمن أکِس جایہِ چھِ آسان اجمال، مگر بیٚیِس جایہِ چھِ آسان تفصیٖل۔ أکِس جایہِ چھِ آسان مۄختصر پٲٹھۍ بیان کٔرِتھ، اللہ تعالیٰ ہن چھُنہٕ آسان سُہ سورُے ووٚنمُت تَتٮ۪تھ، مگر بیٚیِس جایہِ چھِ آسان تفصیٖل۔ گوٚو قرآن ہیٚچھو أسۍ گۄڈٕنٮ۪تھ قرآن سۭتی، قرآن ہیٚچھو گۄڈٕ قرآن سۭتی، مگر اَمہِ پتہٕ چھُ یہِ قرآن سمجھُن اَسہِ حدیث شریف سۭتۍ۔ یُس زن حدیث شریف چھُ، اتھ حدیث شریفس چھُ دوٚیِم حیثیت قرآن پتہٕ۔ اوے ونیٛاو مےٚ تۄہہِ اوترٕ، تھاوو تۄہہِ آسہِ یاد کہِ حدیث شریف چھُ المصدر الثانی۔ حدیث شریف چھُ المصدر، گۄڈٕنیُک مصدر کیٛاہ چھُ؟ القرآن الکریم، ترٛہوے سپار۔ دوٚیِم مصدر چھُ الحدیث الشریف۔ مگر امہِ خٲطرٕ چھُ اَسہِ گۄڈٕ یِوان ہیٚچھُن وۄنۍ قرآن یا حدیث کیٛاہ گوٚو، یا قرآن کیٛاہ گوٚو۔ قرآن چھُو تۄہہِ، مےٚ باسان، واریاہ لَٹہِ آسہِ تۄہہِ بوٗزمُت قرآن کَتھ چھِ وَنان۔ قرآنَس چھِ پَنٕنۍ ڈیفِنِشَن الگ۔ قرآنَس چھِ وَنان، دَپان، کلام اللہ، یہِ ہسا چھُ اللہ تعالیٰ سُنٛد کلام۔ المنزل علی عبدہ محمد صلی اللہ علیہ وسلم، یُس زَن نٲزِل چھُ گوٚمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، یِم زَن اللہ تعالیٰ سٕنٛدۍ رسول چھِ، بواسطۃ جبرائیل علیہ الصلوۃ والسلام، جبریل سٕنٛدِ ذٔریعہٕ۔ اچھا، ابتدا کتہِ پٮ۪ٹھ چھُ گوٚمُت؟ ابتدا چھُ سورہ فاتحہ پٮ۪ٹھ، اختتام کتٮ۪تھ چھُس؟ سورہ ناسس پٮ۪ٹھ۔ یہِ چھُ قرآنٕچ ڈیفِنِشن۔ اگر أسۍ وَنو کٲنٛسہِ، أسۍ قرآن کیٛاہ گوٚو؟ أسۍ دَپوس، کٲشِر پٲٹھۍ وَنوس، قرآن ہسا چھُ سۄ کِتاب یُس زَن کلام اللہ چھُ۔ یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ نٲزِل گوٚمُت ٲخری نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ یہِ ہسا چھُ جبریل سٕنٛدِ ذٔریعہٕ نٲزِل گوٚمُت۔ یہِ ہسا چھُ 23 ؤرین نٲزِل گوٚمُت، وقتاً فوقتاً۔ اتھ ہسا چھُ سٹارٹ گژھان سورہ فاتحہ پٮ۪ٹھ، اینڈ چھُس گژھان سورہ ناسس تام۔ یِتھے پٲٹھۍ چھِ حدیثس تہِ پنٕنۍ ڈیفِنِشن۔ حدیث یُس چھُ، حدیث چھُ تۄہہِ پَیی کہِ پرٛٮ۪تھ کانٛہہ سۄ کتھ یۄس زن ٲسہٕ منٛز کڑنہٕ یی، تتھ چھِ ونان حدیث۔ پرٛٮ۪تھ کانٛہہ سۄ کتھ۔ توے چھُ اللہ تعالیٰ قرآنس تہِ ونان بعض اوقات حدیث۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن مختلف آیات، مختلف سمجھاونٕکۍ طریٖقہٕ اختیار کٔرۍ قرآنس منٛز یا پیغمبر سٕنٛدِ ذٔریعہٕ، تَمہِ پتہٕ تہِ اوٚن نہٕ کٲفرو ایمان۔ اللہ تعالیٰ ہن ووٚن، دوٚپُن، "فبأي حديث بعده يؤمنون۔" اما وۄنۍ کتھ کتھِ پٮ۪ٹھ انن یِم ایمان؟ گوٚو، حدیث پیوٚو تتٮ۪تھ قرآنس ناو۔ حدیث پیوٚو تتٮ۪تھ قرآنس، یعنی قرآنس چھُ حدیث تہِ ونان۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان، "هل أتاك حديث موسى؟" تُہۍ چھُوا پتہ حضرت موسیٰ سۭتۍ کیٛاہ واقعہ گوٚو؟ موسیٰ سٕنٛز کتھ چھوا تۄہہِ نِش وٲژمٕژ؟ موسیٰ سُنٛد واقعہ چھُوا بوٗزمُت؟ تتٮ۪تھ کیٛاہ پیوٚو تتھ ناو؟ حدیث۔ گوٚو، حدیث گٔے پرٛٮ۪تھ کانٛہہ کتھ یۄس ٲسہٕ منٛز انسان کڑِ۔ مگر امہِ پتہٕ وٕچھو أسۍ پننِس اسلام کِس، اسلام چہِ ٹٔرمہِ منٛز، "كل ما أضيف إلى النبي صلى الله عليه وسلم"، پرٛٮ۪تھ کانٛہہ سُہ چیٖز ییٚمِچ نسبت آیہِ کرنہٕ، چاہے سُہ قول آسہِ ہا، فعل آسہِ ہا، تقریری حدیث آسہِ ہا، یہِ چھُ مےٚ تۄہہِ بارہا ووٚنمُت یِمن مجلسن منٛز۔ پرٛٮ۪تھ کانٛہہ سُہ قول، سُہ فعل، سُہ تقریری حدیث، صفت ٲسِن، خلقی ٲسِن، خلقی ٲسِن، ییٚمِچ نسبت آیہِ کرنہٕ رسول اللہ صلی اللہ علیہ وسلم۔ چھُوا تۄہہِ یاد حدیثٕچ ڈیفِنِشن؟ اگر تُہۍ وۄنۍ وَنو حدیث کَتھ چھِ وَنان، اگر أسۍ پانَس چھِ وَنان اہل الحدیث، کانٛہہ زَن وَنہِ اَسہِ، دَپہِ، ہے، حدیث کَتھ چھِ وَنان؟ یہِ گژھِ آسُن یاد۔ اگر نہٕ تۄہہِ عربی پٲٹھۍ یاد روزِ، پرٛٮ۪تھ کانٛہہ سۄ کَتھ یۄس منسوٗب آیہِ کرنہٕ رسول اللہ صلی اللہ علیہ وسلمن کُن، چاہے سُہ قول آسہِ ہا، چاہے سُہ فعل آسہِ ہا، قول گوٚو ٲسہٕ سۭتۍ تِمو فرمو، فعل گوٚو یہِ تِمو کوٚر، کیٛاہ تقریر آسہِ ہا، تقریر تہِ چھُ مےٚ تۄہہِ بار بار ووٚنمُت۔ تقریری حدیث گوٚو سُہ حدیث یُس رسول اللہ صلی اللہ علیہ وسلمو وُچھ کٲنٛسہِ شخصس کانٛہہ کٲم کران، پتہٕ کوٚرہس نہٕ اعتراض کِہیٖنۍ، سُہ بنیو جواز سانہِ خٲطرٕ، سُہ بنیو سنت سانہِ خٲطرٕ۔ تتھ چھِ ونان تقریری سنت۔ یعنی نہ فرمووُکھ قولی، نہ فرمووُکھ فعلی، بلکہِ کوٚرُکھ خاموشی اختیار کُنہِ کامہِ منٛز۔ کانٛہہ کٲم کٔر کٲنٛسہِ صحابہٕ صٲبن، کیٛازِ نبی صلی اللہ علیہ وسلم مُتعلق اوس، یہِ چھُ تھاوُن یاد کہ ان الرسول صلی اللہ علیہ وسلم لا یسکت عن محرم ولا یرضی بہ۔ یہِ اوس رۄب سُنٛد قانوٗن کہِ کانٛہہ تہِ پیغمبر، چاہے کہِ وۄنۍ سون ٹوٹھ نبی صلی اللہ علیہ وسلم، تِم ٲسۍ نہٕ خاموش روزان حرام کامہِ وِزِ کینٛہہ۔ اگر نہٕ کانٛہہ شخص حرام کٲم کرِ، نہ ٲسۍ تِم تَتھ پٮ۪ٹھ رٲضۍ روزان، نہ ٲسۍ تِم تَتھ پٮ۪ٹھ رٲضۍ۔ گوٚو، یۄس کٲم تِہنٛدِس زمانس منٛز کرنہٕ آیہِ، پتہٕ کوٚر تِمو خاموشی اختیار، سُہ بنیو سانہِ خٲطرٕ جٲیز۔ تَتھ ووٚنُکھ تقریری حدیث۔ اَوَے ووٚن مےٚ کہِ یُس زَن حدیث چھُ، ییٚمہِ ساتہٕ أسۍ حدیثس پٮ۪ٹھ کَتھ کَرو، اَسہِ گژھِ نہ پانَس آسٕنۍ پَتہ گۄڈٕ حدیث کَتھ چھُ وَنان۔ أسۍ وَنو، ہے، کانٛہہ ہسا چھُ کران حدیثس پٮ۪ٹھ اعتراض، کانٛہہ شخص چھُ کران حدیثس پٮ۪ٹھ اعتراض، مگر اَسہِ گژھِ گۄڈٕ پانہٕ تَمیُک علم آسُن کہِ حدیثے وَنان چھُ تہٕ وَنان کَتھ چھُ۔ گوٚو، پرٛٮ۪تھ کانٛہہ سۄ کَتھ یۄس زَن رسول اللہ صلی اللہ علیہ وسلم نِش، یۄس تِمن کُن منسوٗب آیہِ کرنہٕ، سُہ چھُ پَتہٕ دوٚیِم چیٖز کہِ یہِ حدیث آسہِ ہا صحیح، یہِ حدیث آسہِ ہا ضعیف، سُہ چھُ پَتہٕ بیٛاکھ سوال۔ مگر فی الحال وَنو أسۍ حدیث کَتھ چھِ وَنان۔ حدیث چھِ وَنان اصطلٲحی طور، اسلام چہِ ٹٔرمہِ منٛز چھِ وَنان تَتھ کَتھِ حدیث یۄس رسول اللہ صلی اللہ علیہ وسلمن کُن منسوٗب آیہِ کرنہٕ۔ چاہے تِمو ووٚنا، چاہے تِمو کوٚرا پننہِ، اگر تِمو کانٛہہ کٲم کٔر اَسہِ پرٛٮ۪کٹِکَل دِتُکھ ہٲیِتھ، سُہ بَنیو نہٕ سانہِ خٲطرٕ۔ مثلاً تِمو کوٚر وضوٗ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ، یہِ بَنیو نہٕ سانہِ خٲطرٕ حدیث، یہِ بَنیو سانہِ خٲطرٕ سُنت۔ یِتھَے پٲٹھۍ چھُ، یعنی وَننُک غرض چھُ کہِ یُس زَن نبی صلی اللہ علیہ وسلمن ہُنٛد پرٛٮ۪تھ کانٛہہ وۄتھُن بِہُن کٲم، یہِ بنیو سانہِ خٲطرٕ سُنت۔ مثلاً اگر أسۍ وٕچھو نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ صفاتِ خلقیہ، سُہ تہِ چھُ سانہِ خٲطرٕ سُنت۔ صفاتِ خلقیہ گٔے تِم صفات یِم زن ظٲہری شکلہِ صوٗرتس سۭتۍ تعلق چھُ تھاوان۔ ظٲہری شکلہِ صوٗرتس سۭتۍ، مثلاً تِمن ہُنٛد مویے شریف کیُتھ اوس، تِہُنٛد قد کیُتھ اوس، تِمن کیُتھ لباس اوس، یِتھے پٲٹھۍ تِہنٛدۍ اخلاق۔ مثلاً تِم ٲسۍ سخی۔ مثلاً احادیثن منٛز چھُ آمُت، تِم ٲسۍ ماہِ رمضانس منٛز بنان ہوا کھۄتہٕ تہِ زیادٕ سخی۔ اجود من الریح المرسلہ۔ ہوا کھۄتہٕ زیادٕ سخی ٲسۍ تِم۔ گوٚو یہِ سخاوت یۄس چھِنہ، یہِ چھِنہ سُنت وۄنۍ۔ یہِ چھِ سُنتِ مُبارک نبی صلی اللہ علیہ وسلمن ہُنٛد۔ تہٕ یہِ چھِ تِہُنٛد اکھ صفت اکھ۔ وۄنۍ ما روٗد قولٕے یوت کِہیٖنۍ، وۄنۍ ما روٗد فعلٕے یوت کِہیٖنۍ۔ کانٛہہ تہِ صفت، چاہے سُہ خلقی ٲسِن، چاہے سُہ خُلقی ٲسِن، اخلٲقی ٲسِن، یہِ بنیو سانہِ خٲطرٕ سُنت۔ اچھا، وۄنۍ کرو أسۍ، قبل اس کے کہ أسۍ گژھو تِمن اعتراضاتن کُن یِم زن کرنہٕ چھِ یِوان، تِم وٕچھو بیٚیہِ ساتہٕ انشاءاللہ۔ مگر بہٕ وَنہٕ وٕنکیٚنَس تۄہہِ ییٚتٮ۪تھ کینٛہہ ضروٗری ضروٗری کَتھ۔ سُہ گوٚو، حدیث کیٛازِ چھُ، حدیثس کیٛاہ فٲیدٕ چھُ؟ نمبر 1 چھُ حدیثس یہِ فٲیدٕ کہِ یہِ چھُ قرآنِ مجیدس منٛز یِم تہِ اوامر آیہِ، اتھ مُتعلق چھُ علماء لیکھان، بہٕ پرٕ یہِ عبارت، دپان، الحدیث یأتی مؤکدا لما جاء فی القرآن من اوامر کأوامر الصلاة۔ حدیث ہسا چھُ یِوان تاکید خٲطرٕ، یِم اوامر قرآنس منٛز آیہِ، یِم اوامر، اوامر کیٛاہ گوٚو؟ امرُک جمع، یِم آرڈرز قرآنس منٛز آیہِ، تمیُک تاکید چھُ کران حدیث، کنفرمیشن دِوان حدیث۔ تُہۍ چھِوا سمجھ یِوان؟ قرآنس منٛز ووٚن اللہ تعالیٰ ہن، اقیموا الصلاة، نماز پٔرِو سا۔ تہٕ نبی صلی اللہ علیہ وسلم پوٚر پانہٕ نماز، بیٚیہِ دِتُکھ حُکُم، بیٚیہِ دِتُکھ حُکُم، بیٚیہِ ہٲوُکھ کِتھ پٲٹھۍ پٔرِو تُہۍ نماز۔ بیٚیہِ فرمووُکھ، صلوا کما رأیتمونی۔ امہِ سۭتۍ کیٛاہ گوٚو وۄنۍ؟ امہِ سۭتۍ گٔے قرآنی آیت، سۄ گٔے امہِ سۭتۍ زیادٕ تاکید، تاکید بنیو تتھ منٛز۔ قرآنی آیتس منٛز بنیو زیادٕ تاکید۔ کیٛازِ؟ ییٚمہِ ساتہٕ اکھ مُسلمان وٕچھِ، دَپہِ، ہو، نمازِ مُتعلقے چھُ قرآنس منٛز تہِ، نمازِ مُتعلقے چھُ حدیثس منٛز تہِ، یہِ کوتاہ اہم چھُ میانہِ خٲطرٕ۔ گوٚو اکھ، تھٲیِو اکھ کتھ یاد، حدیث چھُ یِوان تاکید کرنہٕ خٲطرٕ، قرآنس منٛز یِم اوامر چھِ، یِم نواہی چھِ، تِمن خٲطرٕ چھُ یِوان یہِ تاکید کرنہٕ خٲطرٕ۔ تۄہہِ آوا سمجھ؟ تاکید کتھ چھِ ونان؟ مےٚ چھُ تھوڑا عربی لفظ زیادٕ نیران۔ تاکید کتھ چھِ ونان؟ مثلاً اگر کٲنٛسہِ ییٚمِس نوجوانس ییٚتٮ۪تھ ونہِ گُلزار صٲب کٲم، دَپٮ۪س، ہے، یتھ ٹنکی کھٲلۍ زِ آب۔ پتہٕ یی یوٗنِٹُک صدر، سُہ تہِ دَپٮ۪س، یتھ کھٲلۍ زِ آب۔ پتہٕ یی بیٛاکھ لیولہِ ہُنٛد بیٛاکھ نفر بُزرگ، سُہ تہِ دَپٮ۪س۔ گوٚو، أمِس کیٛاہ گژھِ اَمہِ سۭتۍ؟ أمِس گژھِ تاکید، نہ سا، یہِ کٲم چھِ مےٚ ضروٗری کَرٕنۍ، یہِ کٲم چھِ مےٚ ضروٗری کَرٕنۍ۔ اگر أکی نفرن ووٚن نا، تَمہِ سۭتۍ باسہِ تھوڑا، کَرِ یہِ لایتہٕ لالٕے۔ مگر ییٚلہِ أمِس بیٛاکھ تہِ وَنہِ، ییٚلہِ أمِس الطاف صٲب تہِ وَنہِ، ییٚلہِ أمِس مُدثر صٲب تہِ وَنہِ، ییٚلہِ أمِس بہٕ تہِ وَنہٕ، دَپہِ، نہ، یہِ چھُ کیٛاہ تام ضروٗری کٲم، یِمو وۄنۍ مےٚ ییٖتیو نفرو ووٚن مےٚ۔ یِتھَے پٲٹھۍ چھُ قرآنِ مجیدس منٛز ییٚمہِ ساتہٕ تہِ کۭتیٛاہ احکام چھِ قرآنس منٛز؟ بے شمار احکام چھِنہ۔ ہے نماز پٔرِو، ہے پوٚز ؤنِو، ہے یہِ مہٕ کٔرِو، ہُہ مہٕ کٔرِو، ژوٗر مہٕ کٔرِو، بدکٲری مہٕ کٔرِو۔ یِم چھِ سٲری، یا چھِ اوامر، یا چھِ منہیات، چھِنہ؟ یِمن چھُ تاکید دِوان حدیث، دِوان کٔرِتھ۔ ییٚلہِ قرآنس منٛز تہِ اوس، حدیثس منٛز تہِ اوس، یہِ کوٗتاہ وٲجِب بنیو سانہِ خٲطرٕ؟ یہِ بنیو واریاہ سانہِ خٲطرٕ۔ بہٕ چھُس وَنان بالکل اختصار سان۔ دوٚیِم چیٖز، یہِ کینٛژھا قرآنِ مجیدس منٛز اجمالاً بیان آو کرنہٕ۔ کیٛاہ آو؟ اجمالاً بیان۔ اجمالاً مطلب گوٚو بریفلی، بریفلی آو بیان کرنہٕ۔ تتھ آو تفصیٖل حدیثس منٛز، تتھ آیہِ تفصیٖل۔ گوٚو وۄنۍ اگر أسۍ قرآنٕے یوت مانو، اَسہِ چلہِ نہٕ تَمہِ سۭتۍ۔ کِتھ پٲٹھۍ چلہِ؟ قرآنن ووٚن اقیموا الصلاۃ، مگر قرآنن ووٚنا کٔژ رکٲژ پٔرِو؟ قرآنن ووٚنا کِتھ پٲٹھۍ پٔرِو؟ قرآنن ووٚنا رکوع کِتھ پٲٹھۍ کٔرِو؟ کٔژ سجدٕ کٔرِو؟ قرآنن ووٚنا کُس سوٗرٕ کتٮ۪تھ پٔرِو؟ نہ، قرآنن ووٚن اجمالی حُکم، اتھ چھِ ونان اجمالی حُکم۔ تفصیٖل کتھ منٛز چھِ؟ تفصیٖل چھِ حدیثس منٛز۔ اگر کانٛہہ قرآن مانن وول، سُہ دپہِ، بہٕ چھُس قرآنٕے یوت مانان، تٔمِس چھَنہٕ تیٚلہِ نٮ۪ماز پرٕنۍ امہِ آیہِ، ییٚمہِ آیہِ سُہ پران چھُ، تٔمِس چھَنہٕ تیٚلہِ امہِ آیہِ نٮ۪ماز پرٕنۍ۔ سُہ کِتھ پٲٹھۍ پرِ تیٚلہِ؟ سُہ گژھِ پانے حٲران تہٕ پریشان، دپہِ، یا رب، مےٚ قرآن ووٚن نٮ۪ماز پرٕنۍ، بہٕ کِتھ پٲٹھۍ پرٕ نٮ۪ماز؟ گوٚو، دوٚیِم چیٖز چھُ اتھ حدیثس منٛز فٲیدٕ یہِ کہِ یہِ چھِ تفصیٖلات فراہم کران اَسہِ۔ یہِ کینٛژھا قرآنِ کریٖمس منٛز احکام چھِ، یہِ چھُ اَسہِ کیفیت ونان، یہِ چھُ اَسہِ کمیت ونان۔ کیفیت، کمیت، یِم زٕ چیٖز چھِ عباداتن منٛز ضروٗری، مگر یِم چھِ آسان من جانب اللہ۔ کیٛاہ چھِ آسان یِم؟ من جانب اللہ۔ انسان ہیٚکہِ نہٕ پننہِ طرفہٕ کیفیت کُنہِ عبادتس منٛز دِتھ نہ ہیٚکہِ کمیت کٔرِتھ۔ کیفیت کیٛاہ گوٚو؟ کیفیت گوٚو کِتھ پٲٹھۍ کرو کانٛہہ عبادت۔ ہاو۔ تہٕ أسۍ انگریزی پٲٹھۍ ونو أسۍ، وۄنۍ بہٕ چھُس نہٕ زیادٕ زانان کینٛہہ، وۄنۍ أسۍ ونو ہاو۔ کیفہ۔ عربی پٲٹھۍ ونو کیفہ، تمی منٛز درٛاو کیفیت۔ کیفیت گوٚو اگرے رۄبن مےٚ ووٚن نٮ۪ماز پَر، بہٕ کِتھ پٲٹھۍ پَرٕ نٮ۪ماز؟ یہِ کیفیت کُس وَنہِ اَسہِ؟ یہِ وَنہِ اَسہِ حدیث شریف۔ کِتھ پٲٹھۍ پَرٕ؟ کمیت، کمیت مطلب گوٚو کوتاہ پَرٕ؟ قرآنن ووٚن، دوٚپُن، "أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا۔" ہے، نٮ۪ماز کٔرِو سا قٲیِم، "أقم الصلاة لدلوك الشمس"، ییٚمہِ ساتہٕ ہسا آفتاب ڈلان آسہِ، "إلى غسق الليل"، ییٚمہِ ساتہٕ آفتاب کھسان آسہِ نا صُبحس، صُبحہٕ کِس، یہِ چھُ اَتہِ فجرُک وقت، "إلى غسق الليل"، رٲژ ہٕنٛدِس انہِ گٔٹِس تام۔ اچھا۔ پتہٕ چھُ، "أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر"، بیٚیہِ چھُ سا فجرس منٛز قرآن پران۔ اچھا، فجرس منٛز زن یِمو أسۍ اورٕ لاگو قرآن پرُن، سُہ چلے؟ اتٮ۪تھ کیٛاہ چھُ مراد؟ قراءة الفجر، قرآن الفجر چھُ اتٮ۪تھ قراءة الفجر، یعنی "إن قرآن الفجر كان مشهودا"۔ ہے، صبحٕچ قرات، صبحہٕ کِس قراتس منٛز چھُ فرشتہٕ تہِ آسان۔ اگر أسۍ اتھ ظٲہری معنی کڑو، تیٚلہِ کیٛاہ کرُس معنی؟ گوٚو، میون وننُک مطلب چھُ کہِ نٮ۪مازِ ہٕنٛدۍ کمیت، کمیت کۭژاہ چھِ نٮ۪ماز چھِ پرٕنۍ؟ صُبحس چھِ پرٕنۍ زٕ رکٲژ فرض، پیشنس چھِ ژور رکٲژ پرٕنۍ، دِگرس چھِ ژور رکٲژ پرٕنۍ، شامس چھِ ترٛےٚ رکٲژ پرٕنۍ، یِتھے پٲٹھۍ، یِتھے پٲٹھۍ، یِتھے پٲٹھۍ سۄنت۔ اتھ چھِ ونان کمیت۔ یہِ کمیت کُس کرِ؟ یہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہٮ۪کو نہٕ پننہِ طرفہٕ کٔرِتھ۔ اَوَے چھِ أسۍ وَنان، ہے، فلٲنۍ چیٖز ہسا چھُ بدعت۔ اَسہِ ہسا اوترٕ شاید برات مثال کے طور پر، یہِ ہسا چھُ بدعت۔ کیٛازِ؟ اَمِچ نہ کمیتٕے کٔرٕکھ بیان، نہ کٔرٕکھ کیفیتٕے بیان۔ کیٛازِ کمیت تہِ چھِ من جانب اللہ، من جانب الرسول آسان، تہٕ کیفیت تہِ چھِ آسان من جانب اللہ، من جانب الرسول صلی اللہ علیہ وسلم۔ گوٚو، بہٕ اوسُس تۄہہِ وَنان کہِ یۄس زَن نٮ۪مازِ ہٕنٛز کیفیت چھِ، تعدادِ رکعت چھُ، کیٛاہ پَرو قرآن، اَتھ نٮ۪مازِ منٛز کیٛاہ پَرو؟ مثلاً تِمو فرموو، "لا صلاة إلا بفاتحة الكتاب"، چھےٚ نا؟ نٮ۪ماز، تٔمِس چھےٚ یی نہٕ نٮ۪ماز، ییٚمۍ نہٕ سورہ فاتحہ نٮ۪مازِ منٛز پوٚر۔ یہِ چھِ تفصیٖل کَمِچ؟ "أقیموا الصلاة"، نٮ۪ماز کٔرِو سا قٲیِم۔ پَتہٕ کِتھ پٲٹھۍ کٔرِو؟ ہے، اَتھ منٛز ٲسۍزیو سورہ فاتحہ پَران۔ یِتھَے پٲٹھۍ چھِ وۄنۍ زکوٰۃ۔ زکوٰۃ چھِ دِنۍ، اَمیُک نِصاب کیٛاہ چھُ؟ کَتھ مالَس چھِ دِنۍ زکوٰۃ؟ کۭژاہ چھِ دِنۍ زکوٰۃ؟ یہِ کُس چھُ کران بیان؟ یہِ چھُ کران رسول اللہ صلی اللہ علیہ وسلم بیان۔ قرآن کیٛاہ چھُ وَنان؟ "أقیموا الصلاة وآتوا الزکاة"۔ بلکہِ قرآن چھُ صرف دھمکی یوت دِوان، دَپان، اگر ہسا "إن الذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم"۔ یِم لوٗکھ جمع چھِ کران مال، پتہٕ چھِنہٕ زکوٰتھٕے دِوان، تِمن دِیِو عذابِ الیٖمٕچ خوشخبری۔ تِمن ؤنِو کہِ عذابِ الیٖم چھُ، "يوم يحمى عليها في نار جهنم"، ییٚمہِ دۄہ یِہُنٛد یہِ مال تٔژراونہٕ یی، "فتكوى بها جباههم وظهورهم وجنوبهم"، پتہٕ یی تِمن وننہٕ، "هذا ما كنزتم لأنفسكم"۔ ییٚمہِ ساتہٕ پتہٕ یِہوٚے مال، یِہوٚے سۄن، یِہوٚے رۄپھ، یِہوٚے رۄپَے، یِہوٚے یی یہِ تٔژراونہٕ، پتہٕ یی لاگنہٕ تِمن ڈٮ۪کن، بیٚیہِ لاگنہٕ یہِ پٔتۍ کِنۍ بیکس، بیٚیہِ لاگنہٕ یِمن پہلوون، گویا کہِ عذاب یی تِمن کرنہٕ۔ تتہِ چھُ قرآنس منٛز زکوٰۃ مُتعلق یی۔ بیٚیہِ چھُ "خذ من أموالهم صدقة"، یِمن رٔٹِو حظ زکوٰۃ، "تطهرهم وتزكيهم بها وصل عليهم إن صلاتك سكن لهم"۔ مگر کِتھ پٲٹھۍ چھِ زکوٰۃ دِنۍ، کۭژاہ چھِ زکوٰۃ دِنۍ، یہِ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، وۄنۍ آو اَسہِ سمجھ یہِ کہِ یُس حدیث شریف چھُ، یہِ کوٗتاہ اہم چھُ سانہِ خٲطرٕ۔ یہِ چھُ اَسہِ وضاحت فراہم کران، یہِ چھُ اَسہِ تفصیٖلات فراہم کران واریاہن احکامن ہٕنٛز۔ وۄنۍ یُس شخص وَنہِ، دَپہِ، "نہ سا، قرآنٕے یوت چھُ کٲفی"، تٔمِس چھِ تیٚلہِ واریاہ حرام کامہِ کرنہِ۔ تٔمِس چھِ تیٚلہِ واریاہ حرام کامہِ کرنہِ۔ کیٛازِ چھَس کرنہِ؟ وٕچھِو، سورہ نساء، آیت نمبر 22 منٛز چھُ اللہ تعالیٰ فرماوان، "ولا تنكحوا ما نكح آباؤكم من النساء إلا ما قد سلف إنه كان فاحشة ومقتا وساء سبيلا"۔ یِم زن زمانہ جاہلیتس منٛز لوٗکھ ٲسۍ، مُسلمان تہِ ٲسۍ تَتھ منٛز، یِم کیٛاہ ٲسۍ کران کٲم؟ عربس منٛز اوس رٮ۪واج کہِ یِم ٲسۍ زٕ زٕ ترٛےٚ ترٛےٚ نکاح کران۔ آز تہِ چھُ عربس منٛز رٮ۪واج، زٕ زٕ ترٛےٚ ترٛےٚ نکاح چھُ تَتہِ عام رٮ۪واج۔ یہِ چھُنہٕ تَتہِ عٲب یِوان ماننہٕ۔ ییٚتہِ اگر کرِ کانٛہہ، ییٚتہِ پنڈِ گۄڈٕ، ییٚتہِ ختم، ختم، ختم کرن۔ ییٚلہِ کٲنٛسہِ شخصس مول مرِ ہے، وارٕ سمجھو مسلہٕ۔ ییٚلہِ کٲنٛسہِ شخصس مول، پتہٕ آسہِ ہا نا تٔمِس، یۄس أمِس شخصہٕ سٕنٛز موج آسہِ ہا، تٔمِس ورٲے آسہِ ہا نا بیٛاکھ أمِس سوکن، أمِس أسۍ وَنان چھِ، بیٛاکھ زنان آسہِ ہا تٔمِس نفرس۔ یِم ٲسۍ تٔمِس دِوان نِکہُک پیغام۔ کیٛازِ دِوان؟ نِکہُک؟ تۄہہِ آوا سمجھ مسلہٕ؟ نہ۔ مثلاً، یہِ چھُ شخص A، أمِس چھِ ترٛےٚ زنان، أمِس چھِ ترٛےٚ زنان۔ یہِ شخص موٗد، یہِ شخص موٗد، ییٚمِس زنانہِ ہُنٛد چھُ أمِس نیٚچوٗ۔ یُس یہِ نیٚچوٗ چھُ، ییٚمِس چھَنا یہِ موج، یہِ چھِ أمِس موج، یِم چھَس اورٕ ماجہِ، یِم زٕ چھَس نا۔ یہِ نیٚچوٗ اوس یِمن دۄن سۭتۍ نکاح یژھان کرُن۔ آو سمجھ تۄہہِ؟ یہِ اوس یژھان، یِم ٲسۍ پیغام دِوان، دَپان ٲسۍ، "مول موٗد، وَلہٕ سا بہٕ کرٕ وۄنۍ ییٚمِس سۭتۍ نکاح۔" مگر قرآنن کیٛاہ ووٚن؟ یہِ ہسا چھُ حرام، یہِ ہسا چھُ حرام۔ قرآنن ووٚن، دوٚپُن، "ولا تنكحوا ما نكح آباؤكم"، تِمن ماجن سۭتۍ مہ کٔرِو نکاح، یِم تُہنٛدیو مالیو نکاحس منٛز تھامژٕ چھِ، پتہٕ چھِ تِم موٗدمٕتۍ کُنہِ طریٖقہٕ، ہیں؟ "إنه كان فاحشة إلا ما قد سلف"، وۄنۍ یہِ پتھ کُن گوٚو تہٕ تہِ گوٚو پتھ کُن، تتھ رٹہِ ووٚن تۄہہِ اللہ تعالیٰ کینٛہہ، مگر وٕنۍ کہِ پٮ۪ٹھ کٔرِو ہٮ۪س۔ "إلا ما قد سلف"، پتہٕ فرموو، "إنه كان فاحشة ومقتا وساء سبيلا"، یہِ ہسا چھُ سٮ۪ٹھاہ بُرٕ کٲم۔ بُرٕ کٲم چھِ اَمی موٗجوٗب کہِ اکھ شخص چھُ اورٕ ماجہِ سۭتۍ نکاح کران۔ یہِ چھِنہ بُرٕ کٲم، یہِ چھِنہ شرم، یہِ چھُ مندچھ۔ اللہ تعالیٰ ہن ووٚنُکھ یہِ۔ بہرحال، مےٚ چھُ وَنُن اصلی بدل مسلہٕ۔ مسلہٕ چھُ مےٚ وَنُن کہِ قرآنِ کریٖمن ییٚمہِ ساتہٕ محرمات بیان کٔرۍ، محرمات کٔمِس کٔمِس زنانہِ سۭتۍ چھُ نکاح حرام؟ چھا یاد تۄہہِ؟ کٔمِس کٔمِس زنانہِ سۭتۍ چھُ نکاح حرام؟ حرمت علیکم امہاتکم و بناتکم، و اخواتکم و بناتکم۔ یِم چھِ واریاہ، یِم چھِ تقریباً واریاہ تِم زنان یِمن سۭتۍ نکاح چھُ اَسہِ حرام ہمیشہِ خٲطرٕ۔ پتہٕ آو لاسٹس پٮ۪ٹھ، وان تجمعوا بین الاختین الا ما قد سلف۔ بیٚیہِ نسا ٲسۍزیو نہٕ زٕ بیٚنہِ یِکوَٹَے نکاحس منٛز تھاوان کینٛہہ۔ وۄنۍ یہِ پتھ کُن چھُ گوٚمُت تہٕ تہِ چھُ گوٚمُت، مگر زٕ بیٚنہِ نکاحس منٛز یِکوَٹَے تھاوٕنۍ، یہِ ہسا چھُ حرام۔ تۄہہِ آوٕ مسلہٕ سمجھ؟ اَکی ساتہٕ ہیٚکہِ نہٕ کانٛہہ مُسلمان زٕ بیٚنہِ یِکوَٹَے تھٲیِتھ نکاحس منٛز۔ کیٛازِ ہیٚکہِ نہٕ تھٲیِتھ؟ اَمہِ سۭتۍ چھِ یِمن دُشمنی بڑان، یِمن چھِ بڑان دُشمنی۔ پِترِ بیٚنہِ اگر آسن، ماستٕر بیٚنہِ آسن، تَتھ چھُنہٕ پرواے، مگر سَکھ بیٚنہِ ہٮ۪کو نہٕ اَکی ساتہٕ یہِ تھٲیِتھ۔ ہاں، اگر یہِ یِمو منٛز اکھ بیٚنٕے مَرِ، پتہٕ ہٮ۪کو بیٛاکھ بیٚنٕے کٔرِتھ۔ یِتھ پٲٹھۍ حضرت عثمان کوٚر۔ حضرت عثمانس ٲس نا نبی صلی اللہ علیہ وسلمن ہٕنٛز دۄختر، پتہٕ ییٚلہِ سۄ گُزرے، پتہٕ دِژ یَتھ بیٛاکھ۔ تَوَے چھِ تِمن وَنان ذی النورین۔ مسلہٕ سمجھو۔ مسلہٕ چھُ یِتھ پٲٹھۍ کہِ یِم اتھ آیتس منٛز محرمات بیان آیہِ نہ کرنہٕ، مگر نبی صلی اللہ علیہ وسلمو کٔرۍ بیٚیہِ تہِ پتہٕ کینٛہہ چیٖز بیان۔ تِمو کیٛاہ کوٚر بیان؟ تِمو فرموو کہِ کانٛہہ شخص گژھِ نہٕ پننہِ خاندارنہِ تہٕ پننہِ پۄپھِ یا پننہِ ماسہِ یِکوَٹَے نکاحس منٛز تھاوُن کینٛہہ۔ یہِ ہن چھَنہٕ قرآنس منٛز کِہیٖنۍ۔ مسلہٕ آوا سمجھ؟ کیٛاہ؟ یہِ شخص چھُ، أمِس چھِ یہِ زنان، ہاں؟ یہِ گژھِ نہٕ یہِ شخص تھاوُن نکاحس منٛز اکی لٹہِ ییٚمِس خاندارنہِ بیٚیہِ أہنٛزِ پۄپھِ یا أہنٛزِ ماسہِ۔ اکی لٹہِ ہیٚکہِ نہٕ یہِ نکاحس منٛز تھٲیِتھ، یِتھ پٲٹھۍ نہٕ زٕ بیٚنہِ ہیٚکہِ تھٲیِتھ، یِتھَے پٲٹھۍ ہیٚکہِ نہٕ أکِس پۄپھِ تہٕ أکسٕے نکاحس منٛز ہٮ۪کوکھ نہٕ یِم تھٲیِتھ، پۄپھ تہٕ بیٚیہِ باوزٕ، ماس تہٕ بیٚنہِ زٕ، یِم ہٮ۪کوکھ نہٕ أکسٕے منٛز تھٲیِتھ۔ یہِ چھُنہٕ قرآنس منٛز کُنی جایہِ۔ یِم وۄنۍ قرآنٕے یوت مانان چھِ، تیٚلہِ ہسا کٔرۍ تن تیٚلہِ تِم یِتھ پٲٹھۍ۔ تِہنٛدِ خٲطرٕ چھُنہ تیٚلہِ ٹھیٖک، تِہنٛدِ خٲطرٕ چھُنہ جٲیِز تہِ، مگر یہِ چھُ حرام ہُپٲرۍ۔ یہِ چھِ حدیثٕچ اہمیت، بہٕ چھُس تاران تۄہہِ فِکرِ، حدیثٕچ اہمیت کۭژاہ چھِ۔ اَوَے چھُس تۄہہِ وَنان کہِ حدیث کیٛازِ چھُ، بعض اوقات چھِ اَتھ حدیث شریٖفَس، اَمہِ سۭتۍ چھِ وضاحت اَسہِ میلان، اَمہِ سۭتۍ چھُ اَسہِ کنفرمیشن گژھان اللہ تعالیٰ سٕنٛدٮ۪ن احکامَن ہٕنٛز، اور بیٚیہِ چھِ اَسہِ واریاہ تِم چیٖز یِم نہٕ قرآنَس منٛز چھِ، تِم چھِ پَتہٕ حدیث شریٖف سۭتۍ حرام گژھان۔ وٕچھِو، قرآن شریٖفَن کوٚر حرام تمام مردٕ، خۄد مردٕ جانور، تمام خۄد مردٕ جانور، تِم ہسا چھِ حرام سانہِ۔ انما حرم علیکم المیتۃ۔ میتہ گوٚو کانٛہہ سُہ جانور یُس أسۍ کھٮ۪وان چھِنہٕ ہُتھ پٲٹھۍ ذبح کٔرِتھ، مگر وۄنۍ موٗد یہِ۔ مثال کے طور پر ژھاوٕلۍ پوٗت چھُ، کٹھ چھُ، کانٛہہ تہِ جانور چھُ، یہِ چھُ وۄنۍ حرام سانہِ خٲطرٕ۔ اچھا، یُتھُے یِم حرام چھِ، حرام کٔرۍ نبی صلی اللہ، یِم کٔرۍ اللہ تعالیٰ ہن حرام، مگر نبی صلی اللہ علیہ وسلم کٔرۍ یَپٲرۍ بیٚیہِ تہِ کینٛہہ چیٖز حرام۔ مثلاً تِمو فرموو، کل ذی مخلب من الطیر، اگر ہسا کانٛہہ جانور آسہِ یُس زن پنجو سۭتۍ شِکار آسہِ کران، سُہ تہِ ہسا چھُ حرام۔ وکل ذی ناب، بیٚیہِ ییٚمِس یہِ دند آسہِ چیٖر پھاڑ کرنے والا، یَتھ أسۍ تجویٖدس منٛز چھِنہ وَنان انیاب، تُہۍ منٛز آسن تجویٖد زانان واریاہ، انیاب دند، پیٖنتۍ دار دند کِہیٖنۍ، نوکیلے، یِم چھِ لگان ماز ژٹنہٕ خٲطرٕ۔ یِم ییٚمِس جانورس آسن، سُہ چھُ سانہِ خٲطرٕ حرام۔ یہِ چھُ اکھ قاعدہ۔ مثلاً ہوٗن چھُ، أمِس چھُ یِہوٚے نوکیلا دَنٛد، سٕہہ چھُ، أمِس چھُ نوکیلا دَنٛد، شال چھُ، أمِس چھُ نوکیلا دَنٛد، یِتھَے پٲٹھۍ چھُ یِم تہِ جاناوار یِتھۍ آسن، یِم چھِ سانہِ خٲطرٕ حرام۔ وۄنۍ ما وَنہِ ہا نبی صلی اللہ علیہ وسلم، ہے ہاپُت تہِ چھُ حرام، سٕہہ تہِ چھُ حرام، ہُہ تہِ چھُ حرام، یہِ تہِ چھُ حرام؟ نہ، تِمو دیُت اَسہِ اصوٗل۔ تِمو دوٚپ، کُلُّ ذی نابٍ، ییٚمِس یہِ دَنٛد آسہِ، چیٖر پھار کرنے والا دانت، بیٚیہِ وکُلُّ ذی مِخْلَبٍ، ییٚمِس نَم آسن، پَتہٕ آسہِ نَمو سۭتۍ شِکار کَران، یہِ چھُ سانہِ خٲطرٕ حرام۔ یِم چھِنہٕ حدیٖثَس منٛز کِہیٖنۍ۔ مثلاً گانٛٹھ چھِ رَٹان پوٗتِس، گانٛٹھ چھِ رَٹان کۄکرِ، کَتھ سۭتۍ، کَمہِ سۭتۍ چھِ رَٹان؟ پَنٛجو سۭتۍ چھِس کَران شِکار۔ یِتھَے پٲٹھۍ چھِ حدیٖثَس منٛز چھِ واریاہ تِم چیٖز یِم زَن حدیٖث قرآنَس منٛز چھِنہٕ تِم کِہیٖنۍ۔ اس لیے چھُ اَمہِ سۭتۍ نَنان کہِ اَسہِ کوٗتاہ پَزِ حدیٖث شریٖفَس اَمیُک مُطالعہ کوٗتاہ پَزِ اَسہِ کَرُن۔ پَتہٕ ہٮ۪کو نہٕ أسۍ یِم کَتھٕ ؤنِتھ، یِم کَتھٕ أزیُک نوجوان بوزان چھُ، یِم کَتھٕ أزیُک نوجوان وَنان چھُ کہِ نہ سا اَسہِ چھُ کٲفی ییٖژ ہن۔ اَمِچ پیشن گویی چھِ نبی صلی اللہ علیہ وسلم گۄڈَے کٔرمٕژ کہِ یِم لوٗکھ ہسا یِن، مگر یِہُنٛد چھُنہٕ بوزُن کینٛہہ، بلکہِ پانہٕ چھُ مُطالعہ کَرُن، اَمہِ خٲطرٕ چھُ پانہٕ سِپر بٔنِتھ روزُن اور یِم چیٖز گژھن سٲری پتہ آسٕنۍ اِنسانَس۔ تہٕ یِم زَن سیٖدھے سادے نوجوان چھِ آسان، تِم چھِ بعض اوقات کٲنٛسہِ ہُنٛد بوزان تہٕ پَتہٕ چھِ تِم تَمہِ سۭتۍ، یہِ ہسا یہِ، گُمراہ ہٮ۪کان گٔژھِتھ۔ تہٕ چوٗنٛکہِ مےٚ چھُ باسان، مےٚ چھُنہٕ صحت تہِ ٹھیٖک آز، آز کَرو مےٚ باسان ییٖژ ہن چھےٚ کٲفی۔ ٹھیٖک چھا؟ تہٕ اِنشاء اللہ آیندٕ آسہِ بیٛاکھ اِنشاء اللہ کُنہِ ساتہٕ پروگرام تہٕ۔